تعریف اللہ تعالیٰ ہس حق۔ یُس اللہ تعالیٰ خالق و مالک، یُس اللہ تعالیٰ معبود یکتا، یُس اللہ تعالیٰ مالک الملک۔ قل اللهم مالك الملك۔ اللہ تعالیٰ چھُ بادشاہ۔ تؤتي الملك من تشاء وتنزع الملك ممن تشاء۔ ییٚمِس سُہ یژھِ بندو اندر بادشٲہی دِنۍ، تٔمِس چھُ بادشٲہی دِوان۔ اور ییٚمِس یژھِ بادشٲہی چھینٕنۍ، تٔمِس چھُ اللہ تعالیٰ بادشٲہی چھینان۔ وتعز من تشاء وتذل من تشاء۔ ییٚمِس سُہ یژھِ عزت دیُن، تٔمِس چھُ عزت دِوان۔ ییٚمِس یژھِ عزت چھینُن، تٔمِس چھُ عزت چھینان۔ بيدك الخير، سُے رۄب چھُ خٲرُک مٲلِک، تٔسۍ نِش چھُ خٲر۔ إنك على كل شيء قدير، سُہ چھُ پرٛٮ۪تھ أکِس چیٖزس پٮ۪ٹھ مُکمل قدرت تھاوان۔ محمد رسول اللہ صلی اللہ علیہ وسلم۔ سون چھُ عقیدٕ، تِم ٲسۍ سٲنۍ امام دُنیاہس اندر۔ تِم چھِ سٲنۍ امام دُنیاہس۔ إمامنا في الدنيا وإمامنا في الجنة وإمامنا في الآخرة۔ تِم آسن آخرتس اندر تہِ سٲنۍ امام محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ واتنٲیِن بالخصوص ییٚمہِ مجلس ہٕنٛدِ طرفہٕ، بالعموم تمام مسلمانن ہٕنٛدِ طرفہٕ درود و سلام بذات اقدس خیر الانام محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللهم صل وسلم على نبينا محمد وعلى آله وأصحابه أجمعين۔ اللہ تعالیٰ سٕنٛز رحمت ٲسِن صحابۃ الکبار رضوان اللہ علیہم اجمعین۔ اللہ تعالیٰ سٕنٛز رحمت ٲسِن تابعین عظامن، تبع تابعینن، بزرگان دینن، اولیاء کاملینن، محدثین عظامن، علماء دینن۔ اللہ تعالیٰ ؤلِن یِمن تمامن پننہِ رحمت سۭتۍ۔ آمین۔ اور بیٚیہِ منٛگو اللہ تعالیٰ سٕنٛز ابتداہس اندر دعا۔ اے سانہِ رۄبہٕ، سون یہِ سَمُن بنٲوزِ رحمت۔ آمین۔ سون نیرُن بنٲوزِ مغفرتُک نیرُن۔ آمین۔ اللہ تعالیٰ کٔرِن یہِ سون دعا سٲنِس حقس منٛز۔ آمین۔ ییٚتہِ نیرنہٕ برونٛہٕے کٔرِن اللہ تعالیٰ سانٮ۪ن بڑٮ۪ن کیو لۄکٹٮ۪ن گۄنہن مغفرت۔ آمین۔ اللہ تعالیٰ کٔرِن سانٮ۪ن عیبن پردٕ۔ آمین۔ اَسہِ سارنٕے کٔرِن اللہ تعالیٰ رُت ہدایت۔ آمین۔ اَسہِ کٔرِن اللہ تعالیٰ کتاب و سنت کہِ نوٗرٕ سۭتۍ منور۔ آمین۔ سٲنۍ دِل کٔرِن اللہ تعالیٰ کتاب و سنت کہِ نوٗرٕ سۭتۍ منور۔ آمین۔ آمین یا رب العالمین۔ تُہۍ چھِو سٲری زانان، تُہۍ چھِو مجلس نکاحس اندر وٕنکیٚس مجتمع سپدان۔ چونکہ نکاح چھِ عبادت کٔرمٕژ بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکھ طویل حدیث چھُ، امہِ حدیثُک مفہوم کرٕ بہٕ مختصر بیان۔ ذهب أهل الدثور بالأجور يصلون كما نصلي ويصومون كما نصوم ويتصدقون بفضول أموالهم۔ دۄہ بنیو، غریب صحابن ہٕنٛز جماعت آیہِ در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ یِم لٔگۍ عرض کرنہِ، یِم حض امیر صحابہ چھِ، تِم گٔے سٲرٕے نیکی سمیٹن یا رسول اللہ صلی اللہ علیہ وسلم، تِم گٔے سٲرٕے نیکی جمع کران۔ صحابہ ٲسۍ حریص آسان۔ کمہِ چیٖزٕکۍ حریص؟ تِم ٲسۍ اعمال صالحاتن ہٕنٛدۍ حریص آسان۔ تِمن ٲس تڑپ آسان۔ تِم ٲسۍ یژھان اعمال صالحاتن اندر برونٛہہ گژھُن۔ اَسہِ چھُ دُنیٲوی کمپٹیشن، أسۍ چھِ دُنیٲوی اعتبار یژھان أکِس اکھ برونٛہہ گژھُن۔ صحابہ ٲسۍ عملہِ اعتبار یژھان أکِس اکھ برونٛہہ گژھُن۔ یِمو کوٚر عرض، امیر صحابہ گٔے سٲرٕے نیکی جمع کران۔ يصلون كما نصلي، أسۍ چھِ نماز پران، تِم تہِ چھِ نماز پران۔ أسۍ چھِ روزٕ تھاوان، تِم تہِ چھِ روزٕ تھاوان۔ أسۍ چھِ کانٛہہ نیک عمل کران، تِم تہِ چھِ نیک عمل کران۔ أسۍ چھِ جہاد فی سبیل اللہ کران، تِم تہِ چھِ جہاد فی سبیل اللہ کران۔ مگر روٗد سوال، تِم حض چھِ اللہ تعالیٰ ہن دینار و درہمو سۭتۍ نوٲزمٕتۍ۔ تِم چھِ رۄبن دولت سۭتۍ نوٲزمٕتۍ۔ تِم چھِ مالہٕ ذٔریعہٕ صدقہٕ و خیرات کران یا رسول اللہ صلی اللہ علیہ وسلم۔ تِم حض چھِ اجرن منٛز اَسہِ برونٛہہ گژھان۔ تِمن چھُ مال، تِم چھِ صدقہٕ کران، خیرات کران، رۄبہٕ سٕنٛدِ وتہِ منٛز مال خرچاوان۔ تِم چھِ مال خرچٲوِتھ کثیر اجر پننِس نامۂ اعمالس منٛز جمع کران۔ اَسہِ نِش چھُیی نہٕ مال، لہذا کٔرِتھ چھِ تِم نیکی منٛز اَسہِ کھۄتہٕ برونٛہہ گژھان۔ ییٚلہِ یِہُنٛد مسلہٕ بوٗز محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، کیٛاہ تۄہہِ دِمہو بہٕ سُہ نُسخہٕ، اگر تُہۍ اتھ پٮ۪ٹھ عمل کٔرِو، تُہۍ تہِ وٲتِو تِہنٛدِس اجرس۔ رۄبا، یہِ جماعت واتناوُن۔ یِم صحابہ لٔگۍ عرض کرنہِ، چونکہ یِم ٲسۍ بٔری، اس لیے کوٚر عرض۔ یِم لٔگۍ عرض کرنہِ، اَسہِ ؤنِو سُہ نُسخہٕ، اَسہِ ؤنِو سُہ درس تہٕ سُہ سبق ؤنِو اَسہِ، تاکہ أسۍ کرو تتھ پٮ۪ٹھ عمل، أسۍ تہِ واتو تِہنٛدِس درجس، تِہنٛدِس کمالس۔ نبی رحمت صلی اللہ علیہ وسلم، إن بكل تسبيحة صدقة وكل تكبيرة صدقة وكل تهليلة صدقة وكل تحميدة صدقة وأمر بالمعروف صدقة ونهي عن منكر صدقة وفي بضع أحدكم صدقة۔ فرمووُکھ، تُہۍ ٲسِو پران سبحان اللہ۔ تُہۍ ٲسِو پران سبحان اللہ۔ تُہۍ ٲسِو پران الحمدللہ۔ تُہۍ ٲسِو پران اللہ اکبر۔ تُہۍ ٲسِو پران لا الہ الا اللہ۔ یہِ بہترین ذکر، سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ۔ یہِ چھُ بہترین ذکر۔ نبی رحمت کوٚرمُت بیان صلی اللہ علیہ وسلم۔ بیٚیہِ چھُنہٕ شرط اَمہِ خٲطرٕ یہِ کینٛہہ، تُہۍ گٔژھِو وضوٗوَس منٛز آسٕنۍ۔ شرط چھُنہٕ وضوٗ اَمہِ خٲطرٕ، وضوٗ ورٲے تہِ ہیٚکِو تُہۍ یہِ ذِکِر پننہِ زُبٲنۍ پٮ۪ٹھ ورد تھٲوِتھ۔ گایہِ منٛز کھٔتِو، زٔمیٖنَس پٮ۪ٹھ درٛایِو، باغَس پٮ۪ٹھ درٛایِو، وَتہِ چھُو پَکان، گَرَس منٛز چھُو بِہِتھ، زُبان گژھِ تر تھاوٕنۍ اَمہِ ذِکرِ سۭتۍ۔ سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر۔ فرموو، ییٚلہِ تُہۍ سبحان اللہ چھِو پران، یہِ سبحان اللہ پرُن چھُ اللہ تعالیٰ تۄہہِ صدقہٕ لیکھان۔ ییٚلہِ تُہۍ الحمدللہ چھِو پران، یہِ تہِ چھُ رۄبِ کائنات صدقہٕ لیکھان۔ ییٚلہِ تُہۍ لا الہ الا اللہ چھِو پران، یہِ تہِ چھُ رۄبِ کائنات صدقہٕ لیکھان۔ ییٚلہِ تُہۍ اللہ اکبر چھِو پران، یہِ تہِ چھُ رۄبِ کائنات صدقس اندر لیکھان۔ یہِ سورُے چھُ تۄہہِ صدقس منٛز لیکھنہٕ۔ وَأَمْرٌ بِالْمَعْرُوفِ صَدَقَةٌ۔ ییٚلہِ تُہۍ امرِ بالمعروف کٔرِو، لُکھ بُلٲوِکھ نیکی کُن، یہِ لُکھ نیکی کُن بُلاوٕنۍ، یہِ تہِ چھُ رۄب لیکھان کتھ منٛز؟ امرِ بالمعروف کرُن، لُکھ رٕژرس کُن بُلاوُن، یہِ تہِ چھُ صدقس منٛز رۄب لیکھان۔ وَنَهْيٌ عَنْ مُنْكَرٍ صَدَقَةٌ۔ ییٚلہِ تُہۍ نہی عن المنکر کٔرِو، لُکھ رُکٲیہُکھ بُرٲیِو نِش، یہِ تہِ چھُ اللہ تعالیٰ کتھ منٛز لیکھان؟ وَفِي بُضْعِ أَحَدِكُمْ صَدَقَةٌ۔ ییٚلہِ تُہۍ پننہِ گرٕ واجنہِ ہٕنٛز ضروٗرت پوٗرٕ کٔرِو، یہِ تہِ چھُ اللہ تعالیٰ کتھ منٛز لیکھان؟ اوے کوٚر مےٚ عرض، نکاح چھِ عبادت کٔرمٕژ بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ گرٕ واجنہِ ہٕنٛز ضروٗرت جٲیز طریٖقس منٛز پوٗرٕ کرٕنۍ، یہِ تہِ چھُ رۄبِ کائنات صدقس منٛز لیکھان۔ یہِ چھِ عبادت۔ بیٚیِس حدیثس منٛز فرمووُکھ، یہِ چھِ ییٖژاہ عظیٖم عبادت، اَمہِ سۭتۍ چھُ مُسلمانس نٮ۪صٕف ایٖمان مُکمل گژھان۔ نکاح کرنہٕ سۭتۍ چھُ مُسلمانس نٮ۪صٕف ایٖمان مُکمل۔ اوے چھُ جوانن باضٲبطہٕ طور تاکید کٔرمٕژ یتھ حدیثس اندر، یُس مےٚ خطبہ مسنونس منٛز، یا معشر الشباب، براہ راست نوجوانن خطاب، براہ راست نوجوانن حکم، یا معشر الشباب، امت کیو نوجوان، حکم چھُ کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ آز چھِ بیمار ذہن تھاون وٲلۍ واریاہ سٲنۍ نوجوان، بیمار ذہنیتٕکۍ شکار، دپان نکاح کیٛاہ ضروٗری؟ ہٮ۪تہٕ عیالٕچ پریشٲنی، گرٕ واجنہِ ہٕنٛز پریشٲنی، شُرٮ۪ن ہٕنٛز پریشٲنی۔ مغربی دُنیا چھُ آز یی ونان، دپان یہِ چھُنہٕ ضروٗری نکاح کرُن، یہِ چھُنہٕ ضروٗری گرٕ بساوُن، یہِ چھُنہٕ ضروٗری اولاد تھاوُن، یہِ چھُنہٕ ضروٗری شُرٮ۪ن پرورش کرُن۔ یِم چھِ دَپان، یِم چیٖز چھِنہٕ ضروٗری۔ ہاں، اِنسانَس چھِ پنٕنۍ خٲہِش پوٗرٕ کرٕنۍ، اَمہِ خٲطرٕ چھُ وَتَے وَتہٕ أمِس۔ یہِ ہیٚکہِ پنٕنۍ خٲہِش پوٗرٕ کُنہِ تہِ پٲٹھۍ کٔرِتھ۔ یہِ ہیٚکہِ ناجٲیز طریٖقہٕ پنٕنۍ خٲہِش پوٗرٕ کٔرِتھ، اَمہِ خٲطرٕ چھُنہٕ کٕہٕنۍ تہِ حد، کٕہٕنۍ تہِ باؤنڈری أمِس۔ اَوَے چھُو تُہۍ وٕچھان، تِہنٛز زندگی چھِ تہس نہس گٔمٕژ۔ تِم چھِ یژھان مُسلمان تہِ گژھِ اَتھ گردِ آبس منٛز ہٮ۪نہٕ یِنۍ۔ تِم چھِ مُسلمانن تہِ یژھان اَمہِ چیٖزُک شِکار کرٕنۍ۔ مگر اللہ تعالیٰ اگر نہٕ پنٕنۍ حفاظت مُسلمانن کرِ، رۄب کٔرِن ییٚمہِ یورٕ تہِ مُسلمانن پنٕنۍ حفاظت۔ نبی رحمت یا معشر الشباب۔ مگر مُسلمانو، تۄہہِ چھُ حُکُم کران محمد رسول اللہ صلی اللہ علیہ وسلم، من استطاع منکم الباءة فلیتزوج۔ ییٚلہِ تۄہہِ استطاعت لٔبِو، تُہۍ کٔرۍزیو نکاح۔ استطاعتُک معنی گوٚو، ییٚلہِ تُہۍ مٲلی لٔبِو استطاعت، جسمٲنی لٔبِو استطاعت۔ جسمٲنی تہِ لٔبِو استطاعت، مٲلی تہِ لٔبِو استطاعت۔ فلیتزوج، اَمہِ پتہٕ کٔرۍزیو فوری طور نکاح۔ اور اَمہِ پتہٕ کٔرِتھ أتھۍ حدیثس منٛز نکاحٕکۍ کینٛہہ فوٲیِد بیان، نکاحٕکۍ کینٛہہ ثمرات بیان۔ فإنه أغض للبصر، نکاح سۭتۍ چھُ اللہ تعالیٰ تُہنٛدٮ۪ن چشمن جُکاوُن۔ اللہ تعالیٰ چھُ تُہنٛدٮ۪ن چشمن حفاظت کران۔ اللہ تعالیٰ چھُ تۄہہِ نظرِ بد نِش بچاوان۔ وأحصن للفرج، بیٚیہِ چھُ اللہ تعالیٰ تُہنٛدِس شرم گاہس حفاظت بخشان۔ اللہ تعالیٰ چھُ تۄہہِ بدکٲری نِش بچاوان۔ اللہ تعالیٰ چھُ تۄہہِ بے حیٲیی نِش بچاوان۔ اللہ تعالیٰ چھُ تۄہہِ بے شرمی نِش بچاوان۔ بٲعث چھُ بنان یِہوٚے۔ یہِ فرموو رسول اکرم صلی اللہ علیہ وسلم۔ نوجوانن کوٚرُکھ تاکید، نوجوانن کوٚرُکھ حُکم، ہے رہبانیت نہٕ، لا رہبانیت فی الاسلام۔ اسلامس اندر چھُنہٕ رہبانیتس کٕہٕنۍ جاے۔ تُہۍ کٔرۍزیو نکاح، نکاح سۭتۍ دیٖوٕ رۄب چشمن جُکاو، نکاح سۭتۍ کَرِوٕ رۄب تُہنٛدٮ۪ن شرم گاہن حفاظت۔ یہِ چھُ حُکم رسول اکرم صلی اللہ علیہ وسلم۔ اور نوجوانن ٲسۍ بعضے اُبارن نکاحس پٮ۪ٹھ رسول اکرم صلی اللہ علیہ وسلم۔ واقعہ چھُ حدیث کٮ۪ن کِتابن اندر۔ صحابی اکھ ژاو در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ أمۍ کٔر نبی رحمت سلام۔ رسول اللہ صلی اللہ علیہ وسلم فرموو أمِس صحابیس، ژےٚ چھُتھا نکاح کوٚرمُت؟ أمۍ کوٚر عرض، مےٚ نہ حض چھُنہٕ نکاح کوٚرمُت۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، ژےٚ کیٛازِ نہٕ نکاح کوٚرمُت؟ یہِ صحابی لوٚگ عرض کرنہِ، دوٚپُن، مےٚ سۭتۍ کُس کَرِ نکاح یا رسول اللہ صلی اللہ علیہ وسلم؟ مےٚ سۭتۍ کُس حض کَرِ نکاح؟ فرمووُس، کیٛازِ؟ دوٚپُن، مےٚ چھِ زٕ کمزوری یا رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُس، کیٛاہ کمزوری چھِ؟ دوٚپُن، اکھ کمزوری چھم، بہٕ چھُس شکلہِ کمزور۔ دوٚیِم کمزوری چھم، بہٕ چھُس کمن دینار و درہمن ہُنٛد مٲلِک۔ معنی گوٚو، شکل و صوٗرت تہِ چھم نہٕ ٹھیٖک کینٛہہ، بیٚیہِ چھُس غریٖب۔ اور نکاحس منٛز آو روایت ابو ہریرہ رضی اللہ عنہ، تِمو فرموو، یہِ کورِ مول چھُ نکاحس منٛز یِم چیٖز تہِ وٕچھان۔ تتہِ آو وننہٕ، یہِ چھُ حسن و جمال تہِ وٕچھان، یہِ چھُ وٕچھان حسبی، جمالی، اور یہِ چھُ وٕچھان اتھ سۭتۍ سۭتۍ مالی، یہِ دینی، یِمے ژور چیٖز چھُ یہِ وٕچھان نکاحس منٛز۔ کورِ مول چھُ وٕچھان حسب و نسب، خاندان، قبیلہٕ وغیرہ، یہِ چھُ وٕچھان کورِ مول۔ جمالہ، کورِ مول چھُ خوٗبصوٗرتی وٕچھان۔ مالہ، یہِ چھُ مالدٲری وٕچھان۔ لدینہ، بیٚیہِ چھُ وٕچھان۔ مگر پتہٕ ییٚلہِ تۄہہِ آسہِ نا نکاح کرُن، پننِس پانس مُسلمان ونن وول، پننٮ۪ن پانن نبی رحمت سُنٛد اُمتی ونن وول، ییٚلہِ تۄہہِ آسہِ نکاح کرُن، فاظفر بذات الدین، تُہۍ ٲسۍزیو نہٕ مالدٲری، حسب و نسبس، حسن و جمالس ترجیح دِوان کینٛہہ، تُہۍ ٲسۍزیو ترجیح دِوان دیندٲری۔ یی چھُ ونان محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر ییٚلہِ اَسہِ آسان گرِ نکاح، کورِ آسان، لڑکس آسان، ییٚتہِ چھا دیندٲری ترجیح یِوان دِنہٕ؟ ییٚتہِ چھُ دیندارس رشتہٕ بنُن سٮ۪ٹھاہ مُشکل۔ پتہٕ تُہۍ کتھ سکول آف تھاٹس سۭتۍ چھِو تعلق تھاوان، تُہۍ چھِوا اہل حدیث، تُہۍ چھِوا حنفی، دیوبندی، جماعت اسلامی، کیٛاہ چھُو، what ever, مےٚ چھُنہٕ تتھ سۭتۍ غرض۔ مگر ییٚلہِ اَسہِ چھُنہ گرِ آسان سارنٕے نکاح، اہل حدیثس آسان، حنفیس آسان، جماعت اسلامیس آسان گرِ نکاح، أسۍ چھِ ہفتہٕ برونٛہہ گۄڈٕ اسلامس گُلۍ گنٛڈان، اسلام صٲبا، گرِ چھُ نکاح، پۄپھ، ماس، موج، یِم مانن نہٕ، چون چلی نہٕ، لہذا کٔرِتھ میانہِ کینٛہہ ہفتس چھُسے بہٕ گُلۍ گنٛڈان، ہفتس ژٕ سون ٲسۍ زِ نہٕ۔ ییٚتہِ چھا دیٖنس ترجیح؟ اگر تۄہہِ بہٕ واقعات ونہو، کیازِ أسۍ چھِ علاقن پھیران اور اَسہِ چھُ بارہا یِمن چیٖزن ہُنٛد تجرُبہٕ گژھان حٲصِل، یا یِم چیٖز چھِ اَسہِ برٛونٛہہ کُن یِوان۔ دیٖندار کورٮ۪ن تہٕ دیٖندار لڑکن چھُ رِشتہٕ بنُن سٮ۪ٹھاہ مُشکِل۔ بہٕ اوسُس یَوٕ سفر تہٕ مےٚ ووٚن تَتہِ تہِ، تۄہہِ تہِ وَنہو، اسلام آباد چھِ جاے اکھ کۄکر ناگ، مشہوٗر جاے، تۄہہِ چھُو بوٗزمُت ساروٕے ناو۔ تَتہِ گوٚو اوترٕ أکِس رِشتَس اندر دراڑ پٲدٕ، رِشتہٕ ژھیوٚن۔ تۄہہِ چھا پتہ کَتھ بُنیادَس پٮ۪ٹھ؟ لڑکہٕ کورِ مٲلِس آو پرٛژھنہٕ، لڑکس چھا کردار غلط؟ دوٚپُن نہ، کردار اعلیٰ، اخلاق اعلیٰ، عبادتس منٛز لڑکہٕ برونٛہہ، سٲری دِوان گوٲہی، سٲری ونان لڑکہٕ چھُ پرٛٮ۪تھ لحاظ قابلِ تعریٖف۔ کورِ مٲلِس ووٚنُکھ، رِشتہٕ کیٛازِ ژوٚٹ؟ دوٚپُن، زٲژ چھُ کمزور۔ کوٗر چھِ نہٕ مانان۔ کورِ وول چھُ یِمے وٕچھان، یِمے چیٖز نِکاحس اندر۔ حسب و نسب، مالدٲری، یہِ چھُ وٕچھان حُسن و جمال، بیٚیہِ چھُ وٕچھان دیٖندٲری۔ مگر ییٚلہِ تۄہہِ آسہِ نِکاح کَرُن، تُہۍ ژھٲرۍزیو دیٖندارس دِیِو ترجیح، دیٖندارس دِیِو ترجیح۔ أمِس صحابیَس پرٛژھُکھ، ژےٚ سۭتۍ کیٛازِ کَرِ نہٕ کانٛہہ نِکاح؟ دوٚپُن، مےٚ چھے زٕ کمزوری یا رسول اللہ، شکلہِ تہِ کمزور، بیٚیہِ چھُس غریٖب۔ نبی رحمتو فرمووُس، نِکاح پَزِ کَرُن، یہِ اوس چالاک سیوٚد۔ دوٚپُن، اگر میانہِ نِکاحٕچ تۄہہِ ییٖژاہ فِکِر چھو، تُہی بٔنۍتو مٔنٛزِم یٲرۍ یا رسول اللہ صلی اللہ علیہ وسلم، تُہی کٔرۍتو مےٚ کُنہِ جایہِ۔ نبی رحمتو فرمووُس، اذهب إلى ذات من البيت الأنصار۔ فرمووُس، فلٲنۍ جایہِ چھُ انصار صحابی سُنٛد گرٕ، نیر تور گژھ۔ ییٚلہِ دروازس پٮ۪ٹھ دستک دِیَکھ، تِم وننے، کُس چھُکھ؟ ژٕ ؤنۍزٮ۪کھ، سلام سوٗز بہٕ محمد رسول اللہ۔ انصار صحابہ ٲسۍ سٮ۪ٹھاہ خۄش گژھان، ییٚلہِ تِمن سلام کُس اوس کران؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمن اوس دِل یِوان بٔرِتھ اَمہِ سۭتۍ۔ تِم ٲسۍ سٮ۪ٹھاہ مسرت کران محسوٗس، ییٚلہِ تِمن نبی رحمت السلام أمِس صحابیَس متعلق چھُ آمُت۔ دعا بنیو، پننہِ حجرہ مبارک منٛز درٛاو نٮ۪بر رسول اکرم صلی اللہ علیہ وسلم۔ تاپھ چھُ سٮ۪ٹھاہ، سٮ۪ٹھاہ تاپھ چھُ، تٔپِش چھِ تاپس۔ نبی رحمت چھِ صحنس منٛز ترٛاوان، دوٗر کُن پیٚیہِ نظر، اورٕ وٕچھُکھ پکان ابو بکر صدیق، بیٚیہِ وٕچھُکھ اَتھ سۭتۍ پکان حضرت فاروق اعظم رضی اللہ تعالیٰ۔ یِم وٲتۍ نزدیٖک، سلام کٔر۔ رسول اللہ صلی اللہ علیہ وسلم پرٛژھ پننٮ۪ن یارن، وٕنکیٚس چھُ دُپہرُک وقت، سٮ۪ٹھاہ گرمی چھِ۔ میانیو یارو، پوٚز ؤنِو، کٔمۍ چیٖزن کٔرِو وٕنکیٚس تُہۍ پننیو گرو منٛز نٮ۪بر؟ تُہۍ کیٛازِ آیوٕ وٕنکیٚس یور؟ ابو بکر صدیق رضی اللہ، فاروق اعظم رضی اللہ، یِم لٔگۍ عرض کرنہِ، پوٚز حض وَنو، أسۍ حض ستووُے بۄچھِ یا رسول اللہ۔ أسۍ حض ٲسۍ واریاہ دۄہن فاقے، بۄچھِ ستٲو، تَوَے درٛاے پننیو گرو منٛز وٕنکیٚس نٮ۪بر۔ نبی رحمت صلی اللہ علیہ وسلم، والذی نفسی بیدہ، قسم چھُم تٔمِس رۄبِ کائنات سُنٛد، یَس سٕنٛدِس دستِ اختیارس اندر جانِ مقدس محمد رسول اللہ۔ امی چیٖزن نَے نٮ۪بر کوٚڑ وٕنکیٚس محمد رسول اللہ۔ یعنی ییٚلہِ تُہۍ چھِو فاقے، فاقے چھُ محمد رسول اللہ۔ مےٚ تہِ چھِ بۄچھے ستٲومٕژ، بہٕ تہِ درٛاوُس تَوَے۔ صحابہ چھِ مشورے کران، نبی رحمت اللہ فرموو، پٔکِو سا مےٚ سۭتۍ۔ گٔے أکِس انصار صحابی سُنٛد گرٕ۔ ییٚلہِ گرٕ وٲتۍ، دروازس پٮ۪ٹھ کوٚرُکھ دستک۔ اَتہِ درٛاے انصار صحابی سٕنٛز گرواجِنۍ، عرض کوٚرُن، تشریٖف أنِو حض، اہلاً و سہلاً و مرحباً، کھٔسِو حض اندر۔ فرمووُس، گرٕ وول کتہِ چھُ؟ لگہا بلاے اتھ اخلاقس، اتھ طور طریٖقس۔ فرمووُس، گرٕ وول کتہِ چھُ؟ عرض کوٚرُن، سُہ چھُ میانہِ خٲطرٕ آب اننہِ گوٚمُت۔ بایو، مسلہٕ درٛاو۔ گرواجِنۍ گژھِ کامہِ منٛز اَتھٕ۔ نِکاح چھُ یی أسۍ ہیٚچھناوان۔ نِکاح چھُ اَسہِ یی فِکرِ تھاوان۔ یہِ گرواجِنۍ چھَنہٕ نوکر۔ ہے، یہِ چھا مٔہنیوٗ؟ اَسہِ چھُ سمجھمُت، یہِ چھُ شاید مٔہنیوٗ۔ یہِ چھُ نوکرٲے۔ یہِ کرِ أنٛدرِم کٲم تہِ، نیٚبرِم کٲم تہِ، زٔمیٖنَس پٮ۪ٹھ تہِ أمۍ سٕے، وارِ پٮ۪ٹھ تہِ أمۍ سٕے، پَلوَن پرٛٮ۪س تہِ کَرُن مےٚ أمۍ سٕے، مٲلِس ماجہِ خدمت تہِ أمۍ سٕے، لٔڑکہٕ چھُ پَشہِ پٮ۪ٹھ شیٖنٕے ترٛاوان، دَپان، وۄنۍ گوس بہٕ آزاد۔ وۄنۍ چھِ تمام کٲم أمۍ سٕے کَرٕنۍ۔ احسان کٔرِو گرواجنہِ سۭتۍ۔ قرآن چھُ یی حُکم کران، عاشروہن بالمعروف۔ پننٮ۪ن گرواجنٮ۪ن سۭتۍ کٔرِو معروف طریٖقہٕ اختیار، حُسنِ سلوٗک کٔرِو یِمن سۭتۍ، تِکیازِ تُہنٛدِ حُسنِ سلوٗکٕکۍ اولین حقدار چھِ تُہنٛدۍ گرٕ۔ مگر ییٚتہِ چھُ الٹہٕ۔ نیٚبرٕ کنہِ چھُس بہٕ شریٖف زادٕ بنان۔ مےٚ چھُ تمام لوٗکن سۭتۍ رُت وۄتھُن بِہُن۔ اگر مےٚ غلط وۄتھُن بِہُن چھُ، سُہ چھُم پننہِ۔ بہٕ چھُس نیٚبرٕ شرافتُک ڈونٛگ رچاوان۔ مگر ییٚلہِ بہٕ گرٕ چھُس واتان، یکدم چھُس بہٕ تٔمی ییٚلہِ کران پننٮ۪ن گرٕ والٮ۪ن سۭتۍ۔ یہِ چھا طریٖقہٕ؟ تتہِ آو وننہٕ، "خیرکم خیرکم لأہلہ وأنا خیرکم لأہلی۔" تۄہہِ منٛز چھُ بہتر سُہ یُس عیالس سۭتۍ چھُ بہتر۔ انسٲنیت منٛز چھُ بہتر محمد رسول اللہ، تِکیازِ نبی رحمت چھُ پننِس عیالس سۭتۍ بہتر۔ کوٗتاہ بہتر؟ اُمتٕچ موج عائشہ صدیقہ رضی اللہ تعالیٰ عنہا کران بیان۔ کوٗتاہ بہتر اوس عیالس سۭتۍ رسول اکرم صلی اللہ علیہ وسلم۔ بایو یاد۔ عائشہ فرماوان، دپان، بہٕ ٲسٕس ڈُوان ڈُوان تھکان، مےٚ اوس پانے ڈُبِتھ دِوان محمد رسول اللہ۔ أسۍ چھا ڈُوان گرٕ واجنہِ؟ ہے، ساران چھِکھا؟ عائشہ فرماوان، بہٕ ٲسٕس بانہٕ مانجان مانجان تھکان، مےٚ اوس پانے بانہٕ دِوان مٲنجِتھ محمد رسول اللہ صلی اللہ علیہ۔ مولانا مبارک ژٔج اوے کرٛٮ۪کھ نیٖرِتھ۔ حُجرس ڈُونس، نالان شیرنس، گرٕ کامہِ کرنس، قربان لگہاس۔ شوٗبٮ۪س نا حظ؟ شوٗبٮ۪س نا؟ ألفس تہٕ عینس، میٖمس تہٕ دالس، حرفس حرفس قربان لگہاس۔ عائشہ فرماوان، کُنہِ دۄہ ٲس مےٚ نِندٕر آسان پیٚمٕژ، غذا اوس آسان تیار کرنٕے۔ شامن اوس رسول اللہ صلی اللہ علیہ وسلم حُجرہ مبارکس منٛز انان تشریف، اتہِ چھُ تیار کرنٕے غذا۔ اگر ییٚتہِ مرد یی کھہہ پٮ۪ٹھ، زٔمیٖن پٮ۪ٹھ، باغہٕ پٮ۪ٹھ، ڈیوٹی پٮ۪ٹھ، دُکان پٮ۪ٹھ، پتہٕ ونہِ شامن گرٕ واجِنۍ، میانہِ سردار، از ووٚنُے مےٚ غذا تیار کرنٕے، مےٚ ٲس نِندٕر۔ گرس منٛز روزِ نا حالات ٹھیٖک؟ مطلب، وٕچھا تماش؟ مزاج۔ عائشہ فرماوان، اَسہِ اوس آسان غذا روٗدمُت تیار کرنٕے، نِندٕر ٲس آسان پیٚمٕژ۔ ییٚلہِ شامن پننِس حُجرہ مبارکس منٛز تشریف اوس انان محمد رسول اللہ، یہِ ٲسۍ نہٕ کرنٕے کینٛہہ، اوس آسان آرامس۔ پانے اوس دستِ مبارک اوٹ مانڈان محمد رسول اللہ صلی اللہ علیہ وسلم۔ پانے ٲسۍ کران ژوٚٹ، پانے ٲسۍ کران غذا تیار، غذا اوس گژھان تیار، مےٚ ٲسۍ کران آلو، عائشہ، گژھ سا بیدار، غذا تھووُے تیار کٔرِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر یِمن نبوی اصوٗلن پٮ۪ٹھ از تہِ عمل آسہِ گرن منٛز، فِتنہٕ گژھیا؟ کُنہِ گرس منٛز گژھِ نہٕ فساد، کُنہِ گرس منٛز گژھِ نہٕ فِتنہٕ، کُنہِ گرس منٛز آسہِ نہٕ لڑٲے، بلکہِ گرن منٛز آسہِ سکوٗن، اطمینان، امن۔ از چھُ گرن منٛز فِتنُک وجہ یِہوٚے بنان، از چھُ فسادُک وجہ یِمے چیٖز بنان، جھگڑُک وجہ یِمے چیٖز بنان۔ اُمتٕچ موج عائشہ فرماوان، دپان، یہِ معاملہٕ اوس نہٕ صرف مےٚ سۭتۍ خاص کینٛہہ، بلکہِ چھُ أکِس رِوایتَس منٛز فرماوان، دَپان، یِم گَرٕ واجنہِ زِندٕ آسہٕ، تِمَن پٮ۪ٹھ اوس نہٕ مےٚ رٔشِک گژھنٕے، مگر یۄس گَرٕ واجِنۍ ییٚمہِ دُنیا درٛامٕژ ٲس، تٔمِس پٮ۪ٹھ اوس رٔشِک گژھان تُہٕنٛزِ ماجہِ حضرت عائشہ صدیقہ۔ کٔمِس پٮ۪ٹھ حظ اوس رٔشِک گژھان؟ حضرت خدیجہ کبریٰ رضی اللہ تعالیٰ۔ اُمتٕچ ماجہِ آو پرٛژھنہٕ، کیٛازِ؟ دَپان، ییٚلہِ شامَن اوس گَرٕ تشریٖف اَنان نبی رحمت علیہ السلام، اگر خۄش آسہِ، کُنہِ دۄہ ٲس آسان خۄش، کُنہِ دۄہ ٲس رویَس پٮ۪ٹھ بشاشت آسان۔ پَتہٕ ٲسۍ وَنان، مےٚ عائشہ، کاش میٛٲنۍ خدیجہ زِندٕ آسٕنۍ، از بایہِ ہٮ۪س پَنٕنۍ یہِ خوشی محمد رسول اللہ۔ ییٚلہِ غمگیٖن ٲسۍ کُنہِ دۄہ آسان، حالات ما تیٖتیٛاہ سخت، ییٚلہِ غمگیٖن ٲسۍ آسان، دَپان ٲسۍ، عائشہ، کاش میٛٲنۍ خدیجہ زِندٕ آسٕنۍ، از بایہِ ہٮ۪س پَنٕنۍ غم محمد رسول اللہ صلی اللہ علیہ۔ ییٚلہِ بکر عیٖد ٲس واتان، عیٖد الاضحیٰ ٲس واتان، پَتہٕ ٲسۍ کران قربان نبی رحمت علیہ السلام۔ یُس یہِ قربان اوس نہٕ جانور کران، یہِ اوس جانورس آسان سنبھالان، ذبح کران۔ دَپان ٲسِس، ہے ذبح کرن وول، خیال تھٲیزِ، قربان مازٕ منٛز تھٲیزِ گۄڈٕنیُک حصہٕ خدیجہ سٕنٛدٮ۪ن وٮ۪سن، خدیجہ سٕنٛدٮ۪ن سہیلین تھٲیزِ گۄڈٕنیُک حصہٕ۔ نبی رحمت اوس گرٕ واجنہِ سۭتۍ یِہوٚے، یِہوٚے حُسنِ سلوٗک، یِہوٚے احسان اوس گرٕ واجنہِ سۭتۍ، یِہوٚے ذِمہٕ دٲری چھِ نِکاح بعد یِمن کرنہٕ۔ انصار خاتوٗن پرٛژھُکھ، خانٛدار کَتہِ چھُ؟ عرض کوٚرُن، سُہ چھُ میانہِ خٲطرٕ آب اَننہِ۔ سُہ حظ گوٚمُت میانہِ خٲطرٕ آب اَننہِ، یا رسول اللہ صلی اللہ علیہ وسلم۔ سُہ چھا آب اَننہِ گوٚمُت؟ عرض کوٚرُن، اَہَن، سُہ چھُ آب اَننہِ۔ رسول اللہ صلی اللہ علیہ وسلم فرمووُس، ییٚلہِ سُہ آب اَننہِ چھُ گوٚمُت، تیٚلہِ پرٛارو أسۍ نٮ۪بر کَنہِ، اَندر اَژو نہٕ۔ چھُ تربیت تہِ چھُ۔ اَسہِ وۄپَر ییٖتن، پَنُن ییٖتن، اَنجان ییٖتن، زٲنۍ ییٖتن، یہِ گژھِ کِچنَس منٛز ضروٗری گژھُن۔ اگر یہِ کِچنَس منٛز ژاو نہٕ، اگر پَنُن آسہِ تہٕ ہتا، وۄپَر آسہِ تہٕ یِمَن چھُ تَتھ، یہِ چھُ مِزاج۔ اَسہِ یُس یی سُہ، یہِ چھُ کِچنٕچ زیٖنت بَنان۔ انصار خاتوٗن چھُ نبی رحمت وَنان، تیٚلہِ اَژو نہٕ اَندَر۔ رِوایتَن منٛز چھُ آمُت، دَپان نٮ۪بر کَنہِ چھِ صحابہ ہٮ۪تھ پرٛاران محمد رسول اللہ۔ یہِ انصار صحابی آو آبہٕ مشکہِ زٕ ہٮ۪تھ۔ أمِس پیٚیہِ دوٗرے نظر، یہِ چھُ مدیٖنہٕ کیو گلیو مٔنٛزۍ پکان۔ أمِس صاحبس پیٚیہِ دوٗرے نظر، أمۍ وُچھ میٲنِس گرس منٛز چھُ تشریف اشرف تھٲوِتھ محمد رسول اللہ۔ چشمہٕ گٔیَس نم، کوٚش ژوٚلُس چشمہٕ نیٖرِتھ۔ یِم چشمہٕ تُجن عرشہِ وٲلِس رۄبس، پانس سۭتۍ چھُ ونان۔ دپان، پوٗرٕ مدیٖنس منٛز چھُنہٕ مےٚ ہیوٗ کٕہٕنۍ تہِ مُسلمان۔ پوٗرٕ مدیٖنس منٛز چھُنہٕ مےٚ ہیوٗ کٕہٕنۍ تہِ خۄش قسمت مُسلمان۔ تکبر منٛز اوس، گھمنڈ اوس۔ کیازِ؟ دوٚپُن، از چھُ میانہِ گرِ تشریف اشرف تھٲوِتھ محمد رسول اللہ۔ مےٚ ووٚنُکھ، پوٗرٕ مدیٖنس منٛز چھُنہٕ مےٚ ہیوٗ کٕہٕنۍ تہِ مہمان۔ پوٗرٕ مدیٖنس منٛز چھُنہٕ مےٚ ہیوٗ کٲنٛسے مہمان۔ میانہِ گرِ چھُ مہمان وٕنکیٚس محمد رسول اللہ۔ یہِ گوٚو پنٕنۍ قدم تیز تُلان، مگر روحِ مُبارکس منٛز چھُ دوٗرے مُدعا، مُدعا نزدیٖک۔ عرض کوٚرُن، میون گرٕ کتہِ سمجھو تُہۍ اتھ لایق تہٕ أنِو یور تشریف؟ اندر أژِو حض یا رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ ژایہِ نبی رحمت پنٕنۍ یار۔ أمۍ کوٚر عرض، حُکُم کیٛاہ؟ وٕنکیٚس کِتھ پٲٹھۍ کیٛاہ تٔمۍ شاندار؟ فرموس، ہے، بۄچھِ ہیٚتھ ہسا چھِ۔ ہے، بۄچھِ ہیٚتھ ہسا چھِ محمد رسول اللہ۔ ہے، بۄچھِ ہیٚتھ یار ہیٚتھ ہسا آو سُہ۔ دَپان، یہِ صحابی لوٚگ عرض کرُن۔ دوٚپُن، تُہۍ کٔرِو حض صبر۔ أمۍ اوٚن کھٔزرٕ کُلِس، کھٔزرٕ تُلُن اَتھ ژٔٹِتھ۔ یہِ کوٚرُن پیش خدمت۔ عرض کوٚرُن، دوٚپُن، مےٚ حض چھُ جیب۔ مےٚ حض چھُ ژھاوُج۔ بہٕ حض کرن ژھاوٕج ذبح یا رسول اللہ۔ نبی رحمت کیٛاہ اوس۔ ییٚتہِ اِنسانن متعلق آمُت وننہٕ، اے دُنہِکیو لوٗکو، تۄہہِ کُن آو رسول اللہ صلی اللہ علیہ وسلم مبعوث کرنہٕ بحیثیت رحمت للعالمین۔ یہِ چھُنہٕ صرف اِنسانن خٲطرٕ رحمت للعالمین، یِم چھِ چرندو پرندن ہٕنٛدِ خٲطرٕ تہِ رحمت للعالمین۔ کوٗن چھُ باغس منٛز، نبی رحمت صاحب باغس منٛز صلی اللہ علیہ وسلم، کوٗن چھُ لوٚگ زورٕ زورٕ وَنان۔ آو رسول اللہ صلی اللہ علیہ وسلم۔ چشمہٕ چھُس کوٚش وَسان۔ پہرس کھنڈس کٔر رسول اللہ صلی اللہ علیہ وسلم خاموشی۔ پٔرۍ کھنڈ کوٚرُکھ بیان، اوٗنٹ سُنٛد مالک کتہِ؟ فی الفور کٔرِہُن حٲضِر۔ وۄنۍ أمِس اوٗنٹ سُنٛد مٲلِک آو اَننہٕ، عرض کوٚرُن، کیٛاہ حض؟ فرمٲیِس، عجیٖب نفر چھَس۔ أمِس اوٗنٹس چھُو کٲم ہٮ۪وان، مگر غذا چھِ ہٮ۪س نہٕ دِوان۔ یہِ اوٗنٹ اوس نہٕ وُنیُک تام چٲنۍ شکایت۔ رِوایتن منٛز چھُ بیٚیہِ أکِس موقعس پٮ۪ٹھ ژاے باغس منٛز۔ اورٕ آیہِ لوٗکھ دَوان دَوان۔ عرض کوٚرُکھ، نٮ۪بر نیٖرِو باغہٕ منٛز یا رسول اللہ صلی اللہ علیہ وسلم۔ فرموو، کیٛازِ؟ دوٚپُکھ، اوٗنٹ حض گوٚمُت پاگل۔ یہِ حض واتنایہِ نۄقصان۔ فرمٲیِس، دِیوس نزدیٖک۔ دَپان، اوٗنٹ آو نزدیٖک۔ أمِس تھوٚو کلس پٮ۪ٹھ پنُن نسلِ مُبارک محمد رسول اللہ۔ مٲلکس کوٚرُکھ آلو، فرمٲیِس، رَٹ نہٕ یہِ پنُن اوٗنٹ گنٛڈُن۔ یوٚتام یہِ زِندٕ چھُ، توٚتام کرِ نہٕ وۄنۍ یہِ شرارت۔ جانورن تہٕ یِہِنٛدِ تہِ رحمت للعالمین۔ یہِ صحابی لوٚگ عرض کرنہِ، مےٚ چھِ ژھاوٕج کرنہٕ حض ذبح۔ فرمٲیِس، ژھاوٕج ہا کٔرۍزٮ۪ن ذبح، مگر سۄ ژھاوٕج کٔرۍزٮ۪ن نہٕ ذبح یۄس بچن دۄد آسہِ۔ اگر ژھاوٕج چھِ گژھِ کم ذبح۔ أمۍ کٔر ژھاوٕج ذبح۔ اَمہِ پتہٕ کوٚرُن یہِ ماز پیش۔ یہِ ماز کوٚر نبی رحمتن تناول بیٚیہِ تسٕنٛدیو صحابو۔ اَمہِ پتہٕ فرمٲے بکرس پٮ۪ٹھ، صحابو، غذا تناول کرن والیو، یتھ نعمتس متعلق تہِ آسہِ سوال در دربارِ حضرت۔ یہِ رحمت تہِ چھُ یِمن حالاتن اندر زندگی بسر، کِہیٖنۍ اوس نہٕ آسان کھٮ۪نہٕ خٲطرٕ۔ انصار صحابیَس ووٚنُکھ، گژھ۔ أمِس صحابیَس ووٚنُکھ، گژھ انصار صحابیَس ووٚنُکھ۔ تٔمِس ووٚن، بہٕ سوٗزُس رسول اکرم، گۄڈٕ ؤنۍزٮ۪س سلام۔ فقال رسول اللہ یبلغکم السلام۔ گۄڈٕ ؤنۍزٮ۪س نبی رحمت سوٗزُے سلام۔ پتہٕ ییٚلہِ اندر اژکھ، زانو ییٚتہِ تٔمِس گرکھ تَتھ، تٔمِس ؤنۍ زِ یۄس ژےٚ کوٗر چھے، تٔمِس کر نکاح مےٚ سۭتۍ، بہٕ سوٗزے اَمے غرضہٕ ژےٚ نِش رسول اکرم۔ سورُے صحابہ۔ أمۍ ووٚن أمِس انصار صحابی، بہٕ ہسا چھُسے مہمان نبی رحمت سُنٛد صلی اللہ علیہ وسلم سُنٛد، بہٕ ہسا آوسے ییٚمہِ غرضہٕ یور۔ ییٚلہِ یہِ بیان کوٚرُن، أمۍ انصار صحابین وُچھ أمِس شکل و صوٗرتس کُن، زینُن مینُن کوٚرُن أمِس نِش دریافت۔ فرموس، أسۍ کرو مشورٕ، نیر ژٕ پنُن گرٕ۔ دپان، درٛاو یہِ صحابی۔